یِم وۄنۍ ماہِ مُبارکس کوٗشِش چھِ کران، یِمن اللہ تعالیٰ وۄنۍ ماہِ مُبارکسٕے توفیٖق چھُ دِوان، یِم چھِ خۄداے سٕنٛدِس گرس کُن یِوان۔ یِمن مت وٕچھتو حقیٖر نظرِ کینٛہہ، یا یِمن مت وٕچھتو ٹھٹھٕ چو نظرو کینٛہہ۔ مہ ؤنِو یِمن رمضٲنۍ نمٲزۍ۔ مُمکِن دَپُن مےٚ تہِ آسہِ کُنہِ ساتہٕ ووٚنمُت، مگر بہرحال ییٚمہِ ساتہٕ بُزرگن نِش بیٚہوان چھِ، ییٚمہِ ساتہٕ خۄدا دوستن نِش بیٚہوان چھِ، تِم چھِ کینٛژن شُرکٮ۪ن مُژراوان گنٛڈ۔ مےٚ تہِ آسہِ واریاہ لَٹہِ کوٚرمُت تنقیٖد اَتھ پٮ۪ٹھ، خٲلی رمضٲنۍ نمٲزۍ وننَس پٮ۪ٹھ۔ بہرحال سُہ تنقیٖد چھِ الگ، سۄ چھےٚ تعمیٖلی تنقیٖد۔ مگر أکِس اصل تناظرس منٛز ییٚلہِ وٕچھو أسۍ، اگر خۄدایَن کٲنٛسہِ توفیٖق کوٚر عطا ماہِ مُبارکس مسجدِ یِنُک، بہٕ گژھٕ نہٕ أمِس ہُمہِ نظرِ وٕچھُن کینٛہہ، یہِ چھُنہٕ مےٚ 9 رٮ۪تن، 8 رٮ۪تن وٕچھمُت کُنے تہٕ آز آو مسجد۔ مےٚ چھُنہٕ قطعی طور یہِ حقٕے بنان۔ یہِ معاملہٕ چھُ خۄدایس تہٕ بنٛدس درمیان۔ یہِ معاملہٕ کٔمِس درمیان چھُ؟ یہِ چھُ خۄدایس تہٕ بنٛدس درمیان۔ ژٕ چھُکھ نہٕ کٕہٕنۍ مُنصِف، ژٕ چھُکھ نہٕ کٕہٕنۍ جج۔ ژٕ کرکھ اتھ پٮ۪ٹھ فٲصلہٕ کہِ یہِ آو نَیہِ رٮ۪تہٕ مسجدِ، یہِ چھُ آز اژان مسجد، مےٚ وٲتۍ ؤری مسجد اژان، بہٕ چھُس جنتی تہٕ یہِ چھُ شاید گُمراہ۔ یہِ فٲصلہٕ چھُے نہٕ ژےٚ اختیار کینٛہہ۔ ہاں، اکھ چیٖز، دعوتِ فِکر۔ أسۍ ہٮ۪کو ؤنِتھ، دعوتِ فِکر۔ اے میانہِ جوان، ژٕ آوُکھ ماہِ مُبارکس منٛز۔ اے میانہِ بُزرگ، ژٕ آوُکھ ماہِ مُبارکس منٛز۔ اے میانہِ دوست، ژٕ آوُکھ ماہِ مُبارکس منٛز۔ ییٚمہِ ممبر پٮ۪ٹھ کرو أسۍ دُعا، خۄداے تھٲینَے وۄنۍ أتھۍ استقامتس منٛز۔ بُزرگ کرنٕے دُعا۔ بُزرگ گژھی نہٕ ناراض گژھُن کینٛہہ، بُزرگ گژھی دُعا کرٕنۍ کہِ خۄدا تھٲینَے أتھۍ استقامتس پٮ۪ٹھ۔ یِتھ پٲٹھۍ ژٕ آز چھُکھ دوان دوان مسجدِ یِوان، یِتھَے پٲٹھۍ دِیٖنَے وۄنۍ ؤری کِس ؤریَس مسجدِ اندر نماز پرنُک جماعت پٲٹھۍ توفیٖق۔ اور یہِ چھُ اللہ تعالیٰ دراصل ییٚمِس ہیٚچھناوان کہِ زندگی کِتھ پٲٹھۍ چھِ أسۍ گُزارٕنۍ۔ مےٚ اوس گژھان تہجدس نہٕ، تہجدس نہٕ، فجرس وقتس اوس مےٚ جسمس پٮ۪ٹھ، پننِس پانس پٮ۪ٹھ گِران گژھان، سختی ٲس یِوان وۄتھنس۔ آز چھُنہٕ یہِ فجرسٕے وۄتھان کینٛہہ، نہ، نہ۔ یہِ کَتھ چھُ وۄتھان؟ یہِ چھُ سحر تہِ برونٛٹھ وۄتھان۔ یہِ چھُ سحر تہِ برونٛٹھ وۄتھان۔ یہِ چھُ پاشہِ ٲخرس وۄتھان۔ اللہ تعالیٰ چھُ ہیٚچھناوان۔ یہِ چھُنہ کورس تہِ، رٮ۪تُک کرٛیش کورس۔ اللہ تعالیٰ چھُ ہیٚچھناوان کہِ ژےٚ منٛز چھےٚ سۄ صلٲحیت، اے جوان۔ ژےٚ کیٛاہ ووٚنُے ژٕ چھُکھ خۄدایَس نِش نافرمان؟ نہ، نہ، نہ۔ خۄداے سٕنٛز رحمت چھِ وسیع۔ خۄداے غفور رحیٖم چھُ۔ خۄداے ستار العیوب چھُ۔ ژےٚ کیٛاہ ووٚنُے؟ ژٕ کیٛاہ دوٗرووُکھ خۄدایَس نِش؟ نہ، نہ۔ خۄداے سٕنٛز بارگاہ چھِ وسیع۔ ژےٚ اگر اوٚتتھ تامَتھ ژےٚ منٛز چھُے سُہ طاقت، ژےٚ منٛز چھُے سُہ ایٖمان موجوٗد۔ طاقت کیٛاہ وَنہٕ بہٕ؟ بہٕ دِمہٕ لفظ اَکھ اور صحیح لفظ چھُ یی، ژےٚ منٛز چھُ سُہ غیرتِ ایٖمان موجوٗد کہِ ژےٚ چھُکھ نہٕ آز فجرس وۄتھان کینٛہہ، بلکہِ ژٕ چھُکھ آز پاشہِ ٲخرس یِوان۔ بناو وۄنۍ یِہوٚے معموٗل۔ بناو یِہوٚے معموٗل۔ ژٕ سفرس منٛز چھُکھ وٕنکیٚس، ژٕ دُکاندٲری منٛز چھُکھ وٕنکیٚس، ژٕ تجارتس منٛز چھُکھ وٕنکیٚس، ژٕ کتہِ چھُکھ وٕنکیٚنس؟ یِتھ پٲٹھۍ ژٕ وٕنکیٚنس کار ترٲیِتھ، مُلازِم دفتر ترٲیِتھ، یِتھ پٲٹھۍ ژٕ دُکان ترٲیِتھ وٕنکیٚنس مسجد اژان چھُکھ، یِہوٚے بناو پنُن معموٗل باقین رٮ۪تن تہِ ٲسۍ یِتھٕے پٲٹھۍ آسان۔ یِتھ پٲٹھۍ نہٕ ژےٚ وٕنکیٚنس نۄقصان گوٚوُے، یِتھ پٲٹھۍ نہٕ ژےٚ وٕنکیٚنس سختی چھے، تِتھ پٲٹھۍ گژھِ نہٕ ژےٚ سختی کبھی نزدیٖک۔ چھِ ترٛیٚیہِ قٕسمہِ روزدار اَتھِ یِوان۔ اکھ قٕسم روزدار چھُ، یِمو صُبحٲے سحر کھیوٚو، شامس کوٚرُکھ افطار، دۄہس کھیوٚوُکھ نہٕ کِہیٖنۍ۔ یہِ چھُ اکھ قٕسم روزدار۔ یِمو کیٛاہ کوٚر؟ بیٚیہِ نٮ۪ماز وٮ۪ماز باقٕے چیٖز پٔرۍ۔ یہِ چھُ اکھ قٕسم روزدار یُس صرف سحر کھٮ۪نہٕ پٮ۪ٹھ شامس تامَتھ روٗد۔ أمۍ تھوٚو صرف پنُن نفس کیٛاہ ووٚنُکھ؟ پنٕنۍ ید، شکل۔ تھوٚیِم دۄہس روزدار۔ کیٛاہ تھوٚوُن؟ یہِ چھُ گۄڈٕنیُک قٕسم روزدار۔ صرف تھوٚو پنٕنۍ ید۔ أمۍ وول نہٕ ییٚمہِ ہٹہِ پٮ۪ٹھ بۄن کِہیٖنۍ دۄہس۔ نہ کھیوٚو نہٕ کینٛہہ، نہ چیوٚو نہٕ کینٛہہ۔ یہِ چھُ اَکہِ قٕسمُک روزدار۔ فرماوان، دوٚیمہِ قٕسمُک روزدار چھُ، یہِ چھُ خاص روزدار۔ ہُہ چھُ عام، یہِ چھُ خاص روزدار۔ فرمووُکھ، اکھ کھیوٚو چیوٚو تہِ نہٕ أمۍ کِہیٖنۍ۔ گوٚو، أمۍ تھوٚو یہِ نفس یٔڈ تہِ تھوٚو أمۍ، شِکم تہِ تھوٚو أمۍ روزدار۔ اَمہِ پتہٕ أچھو وُچھُن نہٕ غلط تہِ کِہیٖنۍ، أچھ تہِ روزدار۔ کنو بوٗز نہٕ غٲبت تہِ کِہیٖنۍ، کن تہِ روزدار۔ زبانہِ ووٚن نہٕ اَپُز تہِ کِہیٖنۍ، غٲبت تہِ کٔرٕن نہٕ، یہِ تہِ روزدار۔ اَتھو لیوٚکھ نہٕ غلط تہِ کِہیٖنۍ، اَتھو تُل نہٕ غلط تہِ کِہیٖنۍ، اَتھو روٚٹ نہٕ رُشوت تہِ کِہیٖنۍ، اَتھٕ تہِ چھُ روزدار۔ چٲنۍ قدم پٔکۍ نہٕ غلط وَتہِ کُن کینٛہہ، یِم قدم تہِ چھِ روزدار۔ فرمووُکھ، یہِ چھُ خاصن ہٕنٛز روزدٲری۔ پننِس شِکمس سۭتۍ سۭتۍ کمن ہٕنٛز روزدٲری تھٲو یِمو؟ اتھ منٛز چھُ حواس خمسہ تہِ یِوان۔ أمۍ تھوٚو چشم تہِ روزدار، کن تہِ روزدار، سورُے وجوٗد تھوٚو أمۍ روزدار۔ یہِ چھُ خاصن ہٕنٛز روزدٲری۔ پتہٕ فرمووُکھ، ترٛیٚیِم چھُ خاص الخاص۔ کیٛاہ فرمووُکھ؟ ترٛیٚیِم چھُ خاص الخاص۔ فرمووُکھ، یِم ترٛیٚیِم قٕسم چھُ تھاوان، شِکمس چھُ روزدار۔ پننہِ جسمہٕ کٮ۪ن اعضان، کنن، أچھ، سارنٕے یِمن تہِ روزدار۔ البتہ چھُ یِمن اکھ چیٖز علاوٕ آسان، یِہنٛدِس دِلس اندر چھُنہٕ گۄنہُک خدشہٕ تہِ گژھان، یِم چھِنہٕ دِلس اندر گۄناہ تہِ انان، یِہُنٛد دِل تہِ چھُ روزدار آسان۔ یہِ چھُ ترٛیٚیِم قٕسم۔ مےٚ باسان، اگر أسۍ آز امام غزالی سُنٛد فرمان تُلو تہٕ کاوچہِ ترٛاوو، پتہٕ پنُن پان کھالو، أسۍ چھِ، بہٕ وَنہٕ گۄڈٕنٮ۪تھ پنُن، أسۍ چھِ گۄڈٕنِکہِ قٕسمٕکۍ روزدار۔ الا ماشاء اللہ، خۄدایَن توفیٖق دیُتمُت پَتہٕ کٲنٛسہِ دوٚیمہِ قٕسمُک تہٕ ترٛیٚیمہِ قٕسمُک۔ جنرلس منٛز چھِ سٲری گۄڈٕنِکہِ قٕسمٕکۍ روزدار۔ أسۍ چھِ صرف روزان کَتھ روزدٲری؟ مےٚ کھیوٚو تہٕ مےٚ چیوٚو تہٕ دۄہَس۔ مےٚ کھوڑ، غٲر مُسلِم چھِ والان پننٮ۪ن بڑٮ۪ن دۄہن پٮ۪ٹھ، پننٮ۪ن بڑٮ۪ن دۄہن، پننٮ۪ن بڑٮ۪ن رٮ۪تن منٛز۔ مُسلمان چھُ کھالان۔ یپٲرۍ أمِس نم سیٚدِ، تپٲرۍ کھالٮ۪س۔ یُسُے یِم سبزی کِلوٗ 50 رۄپیَن اوس، سُے واتنووُکھ 80 رۄپیَن۔ مےٚ دیٖزیو معٲفی یہِ وَننَس پٮ۪ٹھ، یہِ چھُ سماج۔ یہِ چھُ سماجٕچ عکٲسی۔ یُس یہِ کھٔزٕر کِلوٗ راتُک تامَتھ ژٕ 100 رۄپیَس اوسُکھ، 150 اَنان، سُے چھُ 250 ژےٚ واتنومُت۔ یُسُے کیٛاہ چھُ، آز چھُ مٮ۪وٕ لگان، یُسُے مٮ۪وٕ کِلوٗ 100 اوس، 150، سُہ چھُ 300 ووتمُت۔ مُسلمان سُنٛد مِزاج گژھِ نہٕ یہِ آسُن۔ مُسلمانس گژھِ یہِ آسُن، پنُن پرافٹ تُلِتھ، یہِ کرِ گُنجٲیش ماہِ مُبارکس منٛز کہِ بہٕ زینہٕ کم کم نفع، کیٛازِ باقین رٮ۪تن چھُس بہٕ اصل نفع زینان۔ اَسہِ کھوٚر، مےٚ وُچھ بہٕ کپٲرۍ دِمہٕ تھپھ۔ مےٚ چھُ تکٕر، مےٚ یُس بہٕ تولان چھُس، بہٕ چھُس چھوٚن تولان، میٲنۍ اَتھٕ چھِنہٕ روزان۔ مےٚ وٲلۍ چھِ ریٖڈ لگٲومٕژ مٮ۪وٕچ۔ بہٕ چھِم صاف صاف مٮ۪وٕ تھٲومٕتۍ۔ ییٚلہِ یہِ لِفافَس بَران چھُ، یہِ چھُ اَتھ منٛز پٔتۍ کِنۍ چھِ آسان یِم اَڑبٲے باقٕے چیٖز خراب خراب، یہِ چھُ تِم تہِ بَران۔ گَرٕ وٲتِتھ چھُ وٕچھان نفر، مےٚ صاف اَنہِ، مےٚ بٔڑۍ اَنہِ، یہِ کیٛاہ یہِ خانٛدارِ چھُ تارُن چھُ، یہِ خراب سورُے چھُ۔ یہِ چھُے نہٕ اَتھ روزان کینٛہہ۔ مےٚ وٕچھ أچھو بیٚیہِ تہِ گۄناہ۔ میٛانیو أچھو کوٚر بیٚیہِ تہِ گۄناہ۔ میٛٲنۍ أچھ چھَنہٕ روزان۔ بہٕ چھُس بیٚیہِ تہِ غٲبت بوزان۔ بہٕ چھُس بیٚیہِ تہِ اَکھ أکۍ سُنٛد مُنافقت بوزان۔ میٛٲنۍ کَن چھِنہٕ روزدار کینٛہہ۔ ییٚلہِ أسۍ اَتھَن ہٕنٛز روزدٲری، کَنَن ہٕنٛز روزدٲری، أچھَن ہٕنٛز روزدٲری، پننہِ وجوٗدٕچ اَکہِ اَکہِ اَنٛگٕچ روزدٲری خۄدا سٕنٛدِ بارگاہہِ منٛز نِمو، خۄدا چھُ تیٚلہِ وَنان، "غفر له ما تقدم من ذنبك"، نیر، مےٚ کٔرمے چانٮ۪ن گۄناہَن مغفرت۔ یہِ روزدٲری چھِ خۄدایَس ضروٗرت، یہِ تقویٰ چھُ خۄدایَس ضروٗرت۔ اور اگر نہٕ ماہِ مُبارکس منٛز تہِ اَسہِ تقویٰ حٲصِل گژھِ، تیٚلہِ کر گژھِ؟ اگر نہٕ أسۍ ماہِ مُبارکس منٛز تہِ پنٕنۍ حال بدلاوو، تیٚلہِ کر بدلاوو؟ یِہوٚے چھُ محاسبُک وقت، یِہوٚے چھُ پننِس پانس احتساب کرنُک وقت، یِہوٚے چھُ تقویٰ تہٕ پرہیز گُزٲری ہُنٛد وقت۔ یہِ ماہِ مُبارک مہٕ کٔرِوُن رایگان تہِ۔ کیٛازِ کۭتۍ آسن تۄہہِ منٛز یِم پٔتمِس ؤریَس منٛز موٗجوٗد آسن، آز چھِنہٕ اَسہِ منٛز موٗجوٗد کِہیٖنۍ۔ تِمن دیُتُے نہٕ اللہ تعالیٰ ہن یہِ نصیٖبس منٛز یہِ ماہ مُبارک۔ اَسہِ دیُتُن۔ سٲنِس قٕسمتس منٛز لیوٚکھُن۔ أسۍ چھِ وُنہِ ماہ مُبارکٕکۍ دۄہ گُزاران۔ وۄنۍ چھَنہٕ مگر پتہٕے کہِ خبر دوٚیِم عشرٕ دِیا برنہٕ تہِ کِنہٕ کِہیٖنۍ نہٕ، ترٛیٚیِم دِیا برنہٕ کِنہٕ کِہیٖنۍ۔ اس لیے مرنہٕ برونٛٹھ کٔرِو توبہٕ۔ مرنہٕ برونٛٹھ کٔرِو توبہٕ۔ خۄدا سُنٛد غضب یِنہٕ برونٛٹھ کٔرِو توبہٕ۔ یہِ نَے خۄدا سُنٛد ٲخری جملہٕ، یہِ نَے خۄدا سٕنٛز ناراضگی چھےٚ تہٕ اَدٕ کیٛاہ چھِ؟ یہِ نَے خۄدا اَسہِ پھیٖرِتھ گوٚمُت چھُ تہٕ اَدٕ کیٛاہ چھُ؟ یہِ نَے خۄدایَس آز کہٲنیت کِس منصبس پٮ۪ٹھ چھُ آز فٲیِز، اَدٕ کیٛاہ چھُ؟ ژےٚ پیوٚوُے اپریلس منٛز تہِ شیٖن۔ پھُلے ژھٕنِن سٲرٕے، تتھ ونان پھُلیہِ ڈوٹھ پیوٚن، پھُلیہِ پیوٚو ڈوٹھ۔ یہِ نَے خۄداے سُنٛد غضب چھُ، اَدٕ کیٛاہ چھُ؟ یہِ چھُے اَمہِ موٗجوٗب باغہٕ والہِ، کیٛازِ اوٚشُن چھُکھ نہٕ بَرٲنی۔ خۄداے سٕنٛدِ وَتہِ منٛز چھُکھ نہٕ دِوٲنی۔ وٕچھ خۄداے کپٲرۍ چھُ قہر کران۔ حدیثس منٛز چھُ درج، رسول کریم صلی اللہ علیہ وسلم فرموو، ٲخر زمان ییٚمہِ ساتہٕ واتہِ، تیار روٗزیو قیامتٕکہِ خٲطرٕ۔ یا رسول، کیٛاہ حض گژھِ؟ فرمووُکھ، بے موسمہٕ بٲرِش گژھِ۔ ییٚمہِ ساتہٕ ضروٗرت آسہِ، کِہیٖنۍ پیٚیہِ نہٕ۔ ییٚمہِ ساتہٕ پیٚیہِ، تَمہِ ساتہٕ آسہِ نہٕ تِمن ضروٗرت، تِہِنٛدۍ فصل آسن خراب گژھان۔ اس لیے خۄدا سٕنٛدِ بارگاہہِ منٛز کٔرِو توبہٕ، خۄدا سٕنٛدِ بارگاہہِ منٛز کٔرِو رجوع، خۄدا سٕنٛدِ بارگاہہِ منٛز کٔرِو استغفار، خۄدایَس مٔنٛگِو معٲفی۔ کیٛازِ تۄہہِ نِش چھُ بہتریٖن وسیٖلہٕ حضرت محمد عربی صلی اللہ علیہ وسلم، یِمو یہِ ہیٚچھنٲوۍ۔ یِہوٚے چھُ محاسبُک وقت، یِہوٚے چھُ احتسابُک وقت۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق، اللہ تعالیٰ بنٲیِن اَسہِ کٲمِل روزدارن منٛز۔ اللہ تعالیٰ دِیِن اَسہِ حقیٖقی معنس منٛز روزن ہُنٛد یُس اصل لُبہِ لُباب تہٕ چاشنی چھےٚ، پروردگار کٔرِن اَمہِ چہِ چاشنی اَسہِ عطا۔ پروردگار کٔرِن اَسہِ تقویٰ عطا۔ پروردگار کٔرِن خوفِ خۄدا عطا۔ پروردگارس منٛگو، پروردگار اَسہِ کر رحمتس اُمیدوار، اَسہِ کر مغفرتس اُمیدوار۔